اَتھ گوٚمُت۔ خۄدایا رحم۔ پتہٕ کوٗتاہ چھُ؟ اہن حظ۔ سٲری۔ پٮ۪ٹھٕ اوترٕ أمِس چھُ خوٗن اوس۔ السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، کشمیٖرس منٛز آیو راتھ اکھ خطرناک واقعہ پیش، یتھ منٛز زن اکے گرچہِ پوٗرٕ فیملی ہٕنٛز ڈیتھ گٔے اکے ساتہٕ، یتھ منٛز زن ہسبنڈ، وایف تہٕ بیٚیہِ تِمن ٲسۍ ترٛےٚ بچہِ تہٕ پانٛژوٕنی ہٕنٛز ڈیتھ گٔے یِمن ایٹ اے ٹایم۔ یتھ ویڈیوس منٛز ونو تۄہہِ بہٕ سورُے کہِ کِتھ کٔنۍ چھِ یِمن ہٕنٛز ڈیتھ گٔمٕژ، کیٛاہ دٔلیٖل چھِ یِمن سۭتۍ گٔمٕژ، تہٕ بیٚیہِ چھِ امِچ اکھ ویڈیو کلپ تہِ وٕنکیٚس واریاہ تیزی سان وایرل چلان پوٗرٕ کشمیٖرس منٛز۔ سۄ ویڈیو کلپ تہِ ہاوو تۄہہِ أسۍ، مگر تمہِ برونٛہہ چھُ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویڈیو اینڈس تام۔ اگر نہٕ تۄہہِ وٕنہِ تہِ میون چینل چھُ کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس، ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، تمہِ پتہٕ کرو أسۍ ویڈیوس منٛز برونٛہہ کُن مزید کتھ۔ شاٹ اَتھ گوٚمُت، خۄدایا رحم۔ پتہٕ کوٗتاہ چھُ؟ اہن حظ۔ سٲری۔ پٮ۪ٹھٕ اوترٕ أمِس چھُ خوٗن اوس کِہیٖنۍ۔ اوترٕ بَچہِ تہِ۔ خۄدایا، أمِس چھُ خوٗن۔ خۄدایا رحم۔ مُدثر بھائی، یِمن اوس یہِ پُلیٖسَس فون کَرُن۔ اَتھ وَتھ لٲگۍ زیو نہٕ کٕہٕنۍ۔ نہ، مےٚ لَگوو أمِس یَتھ، بیٚیہِ أمِس زیٹھ، بیٚیہِ أمِس زیٹھ۔ بَس، أمِس چھُ خوٗن۔ یہِ کوٚر مۄختار بھایَن فون، دوٚپُن، یِم چھِنہٕ فونٕے تُلان کینٛہہ۔ أمِس کھال فون، بہٕ دِمہٕ زیٹھ، زیٹھ، یہِ چھُنہٕ کِہیٖنۍ، مےٚ دِژ یَتھ لَتھ۔ مۄختارَن دوٚپ، دوٚپُن، کھال خٲرٕے چھُ۔ مےٚ دِژ لَتھ، اَتہِ کھُلیو دروازٕ۔ یہِ چھُ کیٛاہ تام شاٹ، مےٚ باسان، یِم چھِ پاورَسٕے لٔگۍ مٕتۍ۔ أمِس ہا چھِ اَکھ موزٕ کٔڑِتھ، اَکھ لٲگِتھ۔ دوستو، ویڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ۔ وننہٕ چھُ یِوان کہِ أمۍ فیملی چھِ تۭرِ ہِنٛدِ وجہ سۭتۍ پنُن پان گرم تھاونہٕ موٗجوٗب پننِس کمرس منٛز وٕکھارِ ہُنٛد استعمال کوٚرمُت، ییٚمہِ کہِ وجہ سۭتۍ کمرس منٛز سفوکیشن گٔمٕژ چھِ، دم چھُ گوٚمُت تہٕ یِمن پانٛژوٕنی بٲژن ہٕنٛز ڈیتھ چھِ گٔمٕژ آن سپاٹ۔ دوستو، یہِ چھُنہٕ سٲنِس کشمیٖرس منٛز گۄڈٕنیُک واقعہ کینٛہہ۔ آز برونٛہہ کینٛہہ دۄہ گٔیو سرینگرسٕے منٛز دۄن باین سیم یُتھُے واقعہ، یتھ منٛز تِمو تہِ ٲس بُخٲرۍ تھٲومٕژ تہٕ تِمن تہِ ٲس سفوکیشن یِتھے کٔنۍ گٔمٕژ تہٕ یِتھے کٔنۍ ٲس تِمن تہِ ڈیتھ گٔمٕژ۔ ییٚتٮ۪ن چھُس بہٕ پوٗرٕ کشمیٖر کِس عوامس یہِ رِکویسٹ کران کہِ کوٗشِش کٔرِو تُہۍ پننٮ۪ن کمرن منٛز مہ کٔرِو تُہۍ یِم چیٖز استعمال کینٛہہ، تہٕ بیٚیہِ تھٲیِو پننٮ۪ن کمرن پراپر وینٹِلیشن، صُبحس شامس ترٲیِو کمرن دٲر یَلہٕ تاکہِ صاف ہوا اژِ اندر تہٕ أسۍ بچو یِمو چیٖزو نِش۔ دوستو، فی الحال اوس سون یہِ ویڈیو تہِ تام، مگر تُہۍ کٔرزیو کمنٹن منٛز یِہنٛدِ خٲطرٕ دُعا ضروٗر، اللہ تعالیٰ کٔرِنۍ یِمن جنت الفردوس عطا۔ بیٚیہِ کٔرزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام چھِ سارنٕے خۄدا حافظ۔